وۄنۍ ییٚلہِ میٲنۍ موجی تہِ وۄنۍ کیٛاہ؟ ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کِنۍ کَرٕ بہٕ اَکھ وایرل ویڈیو کلپ شو، یُس زَن آیہِ ڈسٹرکٹ اننت ناگ پٮ۪ٹھ۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، تَتہِ کٔر أکۍ لٔڑکَن پنٕنۍ موج قتل، یعنی پنٕنۍ موج مٲرٕن۔ اَتھ ویڈیو کلپہِ منٛز وٕچھِو تُہۍ دوستو، یہِ کِتھ پٲٹھۍ چھِ بَنان معصوٗم، زَن چھِنہٕ أمِس کینٛہہ پَتہٕے۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ یۄس میٲنۍ مٲلۍ نٔو زنان چھِ کٔرمٕژ، تٔمۍ سُنٛد نوٚو لاکر آو أزۍ تور۔ مطلب، یہِ چھُ ٲسمٕژ فُل پروٗف پلیننگ زِ أزۍ ہسا اژو أسۍ جایہِ منٛز تہِ، أزۍ گژھِ یہِ کانٛڈ تہِ۔ وۄنۍ ییٚلہِ میٲنۍ موجی تہِ وۄنۍ کیٛاہ؟ أمِس گٔے 4-5 دۄہ آز دھمکی دِوان یِمن ہیہَر بابس تہِ، دُرکاکنہِ تہِ۔ 4-5 4-5 دۄہ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ۔ اَتھ ویڈیو کلپہِ منٛز چھِ یِوان یہِ نظرِ، یہِ چھِ معصوٗم بنان۔ یہِ ویڈیو کلپ چھِ تَمہِ وِزِ ہٕنٛز، ییٚلہِ سُہ گۄڈٕنیتھٕے ماریکھ، تَتہِ اوس نہٕ پتہ کینٛہہ یہِ کٔمۍ مٲر۔ مگر دوستو، یہِ اوس بنان معصوٗم کہِ کھالان اوس باقین الزام۔ دوستو، أتھی آسان واریاہ درندٕ اَسہِ أنٛدۍ پٔکۍ، مگر اَسہِ چھِنہٕ لگان پَے کینٛہہ۔ بیٚیہِ گژھِ ہمیشہ پننِس مٲلِس ماجہِ عزت کرُن، تِمن اَصٕل پٲٹھۍ کَتھ کَرٕنۍ۔ لُکہٕ ہٕنٛزن کورٮ۪ن چھِ أسۍ وَنان لوٚگ سا، پننہِ ماجہِ وَنو نہٕ زٕہٕنۍ لوٚگ سا۔ تَتھ چھِ أسۍ وَنان، اَسہِ چھِ تٔمِس منٛدچھان۔ لُکہٕ ہٕنٛزن کورٮ۪ن چھِ أسۍ وَنان فونَس پٮ۪ٹھ بَتہٕ کھیوٚوا، مگر پننہِ ماجہِ وَنو نہٕ زٕہٕنۍ ژےٚ کھیوٚتھا بَتہٕ۔ بیٚیہِ یِم تہِ میٲنۍ ویوٲرٕس چھِ، یعنی یُس یہِ ویڈیو میون چھُ وٕچھان، سُہ گٔژھۍزیو آز مہربٲنی کٔرِتھ پننہِ ماجہِ نِش، پَتہٕ ؤنۍزیو تٔمِس اَکہِ پھِرِ لوٚگ سا۔ تُہۍ وٕچھزیو تۄہہِ کیٛاہ سکوٗن میلیو اَندر کِنۍ، بیٚیہِ وٕچھزیو سُہ کوٗتاہ خۄش گژھِ۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔